ییٚتہِ یہِ ٹرینڈ بدلیو، ایجوکیشن ٹرینڈ بدلے۔ اکھ زمانہٕ اوس ییٚلہِ بہٕ اوسُس پران، اسہِ ٲسۍ سِکِستھ پٮ۪ٹھ انگلش پرناوان۔ This is a boy, this is a girl. یہِ ٲسۍ پرناوان سِکِستھ پٮ۪ٹھ۔ ٹرینڈ بدلیو، تیٚلہِ ٲسۍ مشق نِوان۔ ٹرینڈ بدلیو، تیٚلہِ ٲس زٕ سبجیکٹ یا ترٛےٚ سبجیکٹ آسان۔ تیٚلہِ اوس نہٕ بیسیکلی یِتھ پٲٹھۍ یِوان بچہِ نرسری پٮ۪ٹھ، پری نرسری پٮ۪ٹھ تیار کرنہٕ کینٛہہ۔ تیٚلہِ اوس نہٕ اَسہِ کرنچ نظرِ یِوان کینٛہہ۔ تیٚلہِ اوس 6 پلس یِوان ایڈمٹ کرنہٕ بچہِ کتہِ؟ سکوٗلس اندر۔ اگر یہِ واریاہس وقتس سکوٗل تہِ یی ہا نہٕ، مٲلِس تہِ ٲس نہٕ فِکر آسان کینٛہہ، ماجہِ تہِ ٲس نہٕ فِکر آسان کینٛہہ۔ مگر از چھُ کمپیٹیٹو دور، از چھُ مقابلہ آرٲیی ہُنٛد دور، از چھُ وُنہِ آسان یہِ دۄدٕے چٮ۪وان، أمِس چھِ تعلیٖمی ذہن تیار کرنہٕ یِوان، یہِ چھُ ایجوکیشنلی یِوان ذہنی طور تیار کرنہٕ، یہِ چھُ سوسایٹی اندر یِوان باقٕے بچن سۭتۍ کمپیرزن کرنہٕ۔ أمۍ سُنٛد ایڈمِشن چھُنہٕ وِدآوُٹ ٹیلنٹ ٹیسٹ یِوان کرنہٕ۔ أمِس چھُ گۄڈٕنیتھ، أمِس چھا گرِ یہِ تعلیٖمی ماحول دِنہٕ آمُت؟ یہِ ہیٚکیٛاہ یتھ سکوٗلس اندر ایز سٹوڈنٹ ایڈمٹ گٔژھِتھ؟ أمۍ سُنٛد ٹیلنٹ ٹیسٹ چھُ یِوان گۄڈے، وُنہِ چھُنہٕ أمۍ سکوٗلُک دروازٕ آسان وُچھمُت کینٛہہ، مگر گۄڈے چھُ أمِس ٹیلنٹ ٹیسٹ کرنہٕ یِوان۔ میانیو عزیزو تہٕ میانیو شفیقو، تِم ادارٕ چھِ امہِ خٲطرٕ کہِ تِم کِتھ پٲٹھۍ کرن اکنامکلی پنُن پان ڈیولپ۔ مگر یِم ادارٕ چھِ نو پرافٹ نو لاسس پٮ۪ٹھ آسان، یتھ ادارس چھِ آسان تِم چلاون وٲلۍ یِم گُمرام چھِ آسان، یِہنٛدِ تعاونہٕ سۭتۍ بلڈنگ چھِ بنان، یِہنٛدِ تعاونہٕ سۭتۍ زٔمیٖن مرلہٕ چھُ میلان، یِہنٛدِ تعاونہٕ سۭتۍ یِتھِس ہِوِس ادارس چھُ بعضے غریٖب بچہِ مُفت تہِ پران۔ یِم ادارٕ چھِنہٕ آسان پنُن پان اکنامکلی ساؤنڈ بناونہٕ خٲطرٕ آمٕتۍ ایسٹیبلش کرنہٕ۔ ییٚتہِ چھُنہٕ آسان مقصد منیجمنٹس کہِ اسہِ گژھِ منتھلی 30,000 رۄپیہِ ترٕنۍ، 40,000 رۄپیہِ ترٕنۍ، یوٚتام بہٕ چھُس زانان، کیازِ بہٕ تہِ چھُس روٗدمُت بچپن پٮ۪ٹھٕے تعلیٖم سۭتۍ وابستہٕ۔ مےٚ چھِ ایز پرنسپل تہِ کٲم کٔرمٕژ، ایز ٹیچر تہِ کٲم کٔرمٕژ۔ پتہٕ ییٚلہِ آرگنایزیشن لیولہِ پٮ۪ٹھ آوٕرۍ گٔے تہٕ پتہٕ پیوٚو مےٚ خیر باد کرُن، پتہٕ گوس نہٕ بہٕ ایز ٹیچر سکوٗلن اندر کینٛہہ، مگر مےٚ چھِ کٔرمٕژ گریجویشن برونٛہہ چھِ مےٚ کوٚرمُت گۄڈٕنیتھ پنُن پان ایز ٹیچرٕے پیش۔ پتہٕ چھُس بہٕ گریجویشنہِ پتہٕ، پتہٕ چھُ امہِ پتہٕ مختلف کورس کرنہٕ پتہٕ ایز پرنسپل بہٕ اپوینٹ گوٚمُت وغیرہ وغیرہ۔ یوٚتام مےٚ یِمن ادارن ہُنٛد علم چھُ، یوٚتام بہٕ چھُس زانان یِمن ادارن متعلق، اسہِ پٮ۪ٹھ چھُ حق بنان۔ رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ جب تک نہ ہو تیرے ضمیر پہ نزول کتاب، جب تک نہ ہو تیرے ضمیر پہ نزول کتاب، گرہ کشا ہے نہ رازی نہ صاحب کشاف۔ اللہ بزرگ و برتر سٕنٛدِ خٲطرٕ تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، شکر و صفات، درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ لِمِٹِڈ گیدرِنٛگ چھِ ییٚتھٮ۪نس۔ قریباً چھِ سٲری یِم زن اِنوایٹِڈ ون چھِ، یِمن دعوتِ خاص چھِ دِنہٕ آمٕژ۔ It indicates something کہِ پٔرٹِکیوٗلر ون کیازِ چھِ آمٕتۍ اِنوایٹ کرنہٕ۔ امیُک مطلب چھُ کہِ یہِ پروگرام چھُ پننہِ لحاظ سٮ۪ٹھاہ اہمیتُک حامل۔ یتھ چھِ پنٕنۍ اکھ اِمپارٹنس اکھ، اور سُہ چیٖز ملحوظ تھٲوِتھ چھِ سِلیکٹِڈ ون، یِم زن یوٚتھنس چھِ اِنوایٹ کرنہٕ آمٕتۍ، مدعو کرنہٕ آمٕتۍ۔ امیُک مطلب چھُ کہ جو بھی ادارہ چلانے والے ہیں، ان سب کو آپ سے بہت زیادہ امیدیں وابستہ ہے اور آپ سے بہت کچھ وہ سیکھنا بھی چاہتے ہیں اور آپ سے بہت کچھ حاصل کرنا چاہتے ہیں۔ یہِ چیٖز ملحوظ تھٲوِتھ چھِ اسہِ سارنٕے پٮ۪ٹھ بلا لحاظ مسلک و جماعت ریسپانسبلٹی عٲیِد سپدان کہِ أسۍ گژھو کوٗشِش کرٕنۍ کہِ ییٚمہِ مقصد خٲطرٕ أسۍ یوٚتھنس چھِ مدعو کرنہٕ آمٕتۍ، تتھ مقصدس اندر گژھو أسۍ پننہِ بساط مطابق، پننہِ پوٹینشل مطابق، پننہِ صلٲحیت مطابق اترنٕچ کوٗشِش کرٕنۍ۔ کیازِ دۄشوے چھِ آسان نیتن سٮ۪ٹھاہ زیادٕ عظیٖم مقصد ہٮ۪تھ کار فرما یِژھِ مجلس اندر۔ تہٕ اللہ تعالیٰ سُنٛد دیٖن چھُ اَسہِ ونان، "انما الاعمال بالنیات"، تہٕ اعمالن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ۔ نیت چھُ دۄشوٕنی ہٕنٛز رٕژ کہِ سانہِ ذٔریعہٕ گوٚژھ ملی طور، قومی طور، کلیکٹیولی گٔژھۍ أسۍ کینٛہہ کنٹریبیوٹ کرٕنۍ ٹُوٲرڈس ہیومینٹی، ٹُوٲرڈس سوسایٹی۔ اتھ سلسلس اندر چھِ سٲری یِہوٚے مقصد تھاوان کہِ ییٖژاہ مےٚ اللہ تعالیٰ ہن صلٲحیت چھِ ودیعت کٔرمٕژ، چونکہ بہٕ چھُس، "ولقد کرمنا بنی آدم وحملناہم فی البر والبحر"، بہٕ چھُس تمام یۄس تہِ کریشن آف the almighty اللہ چھِ، یۄس تہِ اللہ تعالیٰ سٕنٛز بے شمار مخلوقات چھِ، تِمن تمام مخلوقاتن اندر چھُس بہٕ اللہ تعالیٰ ہن بنوومُت شرف وول۔ مےٚ نِش چھِ واریاہ توقعات تھاوان پنٕنۍ نیبرہُڈ، پنٕنۍ ذمہ دار، پنٕنۍ لۄکٕٹۍ تہٕ پنٕنۍ بٔڑۍ۔ اور کوٗشِش چھِ انسان کران کہِ بہٕ گوٚژھُس کُنہِ حدس تامتھ تِمن اُمیدن پٮ۪ٹھ اُترُن، تہٕ اللہ تعالیٰ ہس چھِ دعا کران کہِ ییٚمہِ مقصد خٲطرٕ أسۍ یوٚتھنس، میرا جیسا طالب علم اور آپ جیسے دانشوراں اور آپ جیسے مفکرین جو یہاں پہ مدعو کیے گئے ہیں، مجھ جیسے طالب علم سے آپ کا سننا آپ کی دانشمندی کا بین ثبوت ہے، ورنہ میں اس اہل نہیں ہوں، اس قابل نہیں ہوں کہ میں آپ کے سامنے اپنی بات رکھوں، کیونکہ آپ لوگوں کو مجھ سے زیادہ ڈیپتھ حاصل ہے، آپ لوگ مجھ سے زیادہ نوئنگ ون ہیں، آپ لوگوں کو مجھ سے زیادہ نالج حاصل ہے، علم حاصل ہے، اور عملی لحاظ بھی آپ لوگ مجھ سے بہت اوپر ہے، بہت آگے ہے۔ لیکن پھر بھی اکھ خادم آسنہٕ کی حیثیت چند باتیں میں آپ کے سامنے رکھنے میں اپنے آپ کو بطور ایک طالب علم اپنے آپ کو افتخاراً پیش کرتا ہوں۔ سُہ گوٚو یہِ کہِ یتھ اُمتس منٛز أسۍ پٲدٕ چھِ کرنہٕ آمٕتۍ، یتھ اُمتس چھُ اللہ تعالیٰ ہن لقب دیُتمُت، یہِ ہسا چھِ "کنتم خیر امۃ اخرجت للناس"۔ یہِ ہسا چھِ ژارنہٕ آمٕژ اُمت، اتھ اندر چھِ أسۍ سٲری شٲمِل، الحمدللہ۔ پتہٕ أسۍ گامس منٛز بسن وٲلۍ چھا، قصبس منٛز بسن وٲلۍ چھا، فار فلنگ ایریاہس منٛز بسن وٲلۍ چھا، رنگہٕ کِنۍ کرٛہِنۍ چھا، وۄدٕلۍ چھا، سفید چھا، سون لباس عام چھا، سون لباس خاص چھا، سون سٹائل کیٛاہ چھُ، سون رفتار کیٛاہ چھُ، سون گفتار کیٛاہ چھُ، مگر اللہ تعالیٰ ہن چھِ أسۍ ییٚمہِ شرفہٕ سۭتۍ نوٲزمٕتۍ کہِ "کنتم خیر امۃ اخرجت للناس"، تُہۍ ہسا چھِو انسٲنیت خٲطرٕ آمٕتۍ منتخب کرنہٕ۔ تُہُنٛد یہِ شرف چھُ کنڈیشنل۔ یہِ شرف روزِ توٚتام، یوٚتام تُہۍ تِم چیٖز پوٗرٕ کٔرِو، یِم چیٖز تۄہہِ نِش مطلوب چھِ، یِم چیٖز اَسہِ نِش مقصوٗد چھِ، یِم چیٖز اَسہِ نِش یژھان چھُ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر ییٚلہِ یتھ اُمتس گۄڈنیُک پیغام سوزنہٕ آو، تۄہہِ ہسا چھُ وۄنۍ اصلاح کرُن، تۄہہِ چھُ وۄنۍ سُہ قوم آن the track انُن، کوٗشش کرٕنۍ تِم روٗدِن آلویز آن the track. یِم زن وٕنکیٚنس تۄہہِ نظرِ چھِ یِوان ڈیویٹ، یِم زن تۄہہِ نظرِ چھِ یِوان وٕنکیٚنس ڈی ٹریک، یِم تۄہہِ نظرِ چھِ یِوان وٕنکیٚنس خیر الکلام ما قل و دلہس تحت، ییٚلہِ أسۍ قرآن مجیدُک مطالعہ چھِ کران کہِ تمہِ سوسایٹی ہٕنٛز تصویر کشی یۄس قرآن مجیدن کٔر پیش، قرآنن ووٚن، وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ فَأَنْقَذَكُمْ مِنْهَا كَذَلِكَ يُبَيِّنُ اللَّهُ لَكُمْ آيَاتِهِ لَعَلَّكُمْ تَهْتَدُونَ۔ ییٚمہِ ساتہٕ تُہۍ پنُن ماضی سٹڈی کٔرِو، وننہٕ چھُ یِوان، اگرچہِ مخاطب چھِ تِم، مگر اصول تفسیر یِمو پوٚرمُت آسہِ، تِمن چھُ معلوم، العبرة بعموم اللفظ لا بخصوص السبب۔ یِمن الفاظن اندر چھِ سانہِ خٲطرٕ عبرت۔ رۄب چھُ فرماوان، تُہۍ ٲسوٕ جہنم کِس بٔٹھِس تام وٲتمٕتۍ، اتہِ پٮ۪ٹھ أنِوٕ تُہۍ واپس۔ سبب بنیو محمد رسول اللہ صلی اللہ علیہ وسلم، سبب بنیو پیغام حق و صداقت، سبب بنیو سۄ دعوت، یۄس دعوت ہٮ۪تھ آیہِ داعی اقدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ امہِ دعوتُک آغاز سپُد، کمہِ سۭتۍ سپُد؟ تُہۍ سٲری چھِو زانان، یتھ مجلس اندر چھِنہٕ زیادٕ اِلابریٹ کرنٕچ ضروٗرت کینٛہہ۔ ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ چھُ a word to the wise، تۄہہِ چھُ اشارے یوت کٲفی ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ۔ اسہِ چھُ وننہٕ آمُت کہِ ییٚمہِ ساتہٕ امہِ پیغامُک آغاز سپُد، کمہِ سۭتۍ سپُد؟ قرآن چھُ ونان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم۔ قرآن مجید چھُ ونان، ییٚلہِ ییٚمہِ دعوتُک آغاز سپُد، سُہ سپُد لفظ اقرأ سۭتۍ۔ ترٛےٚ الفاظ آیہِ گۄڈٕنِکِس پیغامس اندر یتھ اُمتس کُن سوزنہٕ۔ اگر تُہۍ یژھان چھِو آلویز سکسیسفل روزُن، اگر تُہۍ یژھان چھِو آلویز ایپریشیبل روزُن، اگر تُہۍ یژھان چھِو آلویز ایکسیپٹیبل روزُن، اگر تُہۍ یژھان چھِو آلویز سٹینڈ وِد آن روزُن، اگر تُہۍ یژھان چھِو آلویز سٹیبلٹی، امہِ خٲطرٕ چھُ ضروٗرت یِمن ترٛٮ۪ن لفظن سۭتۍ گژھِ تُہُنٛد رشتہٕ آسُن سٮ۪ٹھاہ سالِڈ، سٮ۪ٹھاہ مستحکم، سٮ۪ٹھاہ مضبوٗط گژھِ یِمن ترٛٮ۪ن لفظن سۭتۍ تُہُنٛد رشتہٕ آسُن۔ ترٛٮ۪شوَے لفظ کٔرۍ گۄڈٕنِکسٕے وحی منٛز نٲزِل رۄبِ کائناتن۔ فرمون، یہِ اُمت روزِ توٚتام کامیاب و کامران، یہِ اُمت چھُ توٚتام سکسیسفل، یہِ اُمت چھُ توٚتام عروجس پٮ۪ٹھ فائز، یتھ اُمتس چھُ توٚتام مقام و وقار۔ تُہۍ چھِو توٚتام کامیاب و کامران، یوٚتام تۄہہِ رشتہٕ آسہِ یِمن ترٛٮ۪ن الفاظن سۭتۍ۔ اقرأ، آپ لوگ جب تک پڑھتے رہو گے، آپ لوگ جب تک اپنے آپ کو پڑھنے والوں میں پیش کرو گے، پڑھنے کے ساتھ ساتھ آپ کو اور مجھ کو حکم دیا جاتا ہے، علم، آپ لوگوں کو سیکھنا بھی لازمی بنتا ہے۔ پڑھنے کے ساتھ ساتھ آپ لوگوں کو سیکھنا بھی لازمی قرار دیا گیا ہے، اور سیکھنے کے ساتھ ساتھ آپ کو القلم بھی اسی پہلی وحی میں سکھایا جا رہا ہے۔ جب تک آپ کے ہاتھ میں قلم رہے گا، جب تک آپ لکھتے رہو گے، جب تک آپ اپنا رشتہ اس قلم کے ساتھ مستحکم اور مضبوط پیش کرو گے، تب تک آپ کی حالت ہمیشہ حالت قابل وقار اور قابل افتخار رہے گی۔ توٚتام روٗزِو تُہۍ کامیاب و کامران، یوٚتام تُہۍ ریڈنگ، رائٹنگ، ٹیچنگ، یوٚتام تُہۍ یہِ کریکٹر روزِ سوسائٹی اندر، گامس اندر، قصبس اندر، انڈیویجولی، کلیکٹیولی، یوٚتام تُہۍ پرنس سۭتۍ روٗزِو، یوٚتام تُہۍ ہیٚچھنس سۭتۍ روٗزِو، یوٚتام تُہۍ لیکھنس سۭتۍ روٗزِو۔ توے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ قرآنن اگر کُنہِ جایہِ کوٚر کانٛہہ چیٖز یا کانٛہہ حُکم کوٚر مجازاً قرآن مجیدن بیان، وضاحت کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمووُکھ کہِ وۄنۍ یُس تۄہہِ یِمو منٛز آسہِ ساروی کھۄتہٕ محبوب تہٕ ساروی کھۄتہٕ لوِنگ ون وٕچھُن، سُہ کُس چھُ؟ ذات گٔے پننہِ پننہِ جایہِ، اللہ گوٚو پننہِ پننہِ جایہِ، مسلک گٔے پننہِ پننہِ جایہِ، فکر گٔے پننہِ پننہِ جایہِ، ناو گوٚو پننہِ پننہِ جایہِ، کارٕبار گوٚو پننہِ پننہِ جایہِ۔ مگر اگر تۄہہِ ییٚمہِ اُمت منٛز آسہِ ساروی کھۄتہٕ بہتریٖن انسان وٕچھُن، سُہ کُس چھُ؟ خیرکم من تعلم القرآن وعلمہ۔ یُس تۄہہِ منٛزٕ پرن وول آسہِ، سۄ کِتاب، اَمی کِتابہِ ووٚن پتہٕ، تُہۍ پٔرۍزیو نہٕ صرف مے یوت۔ یہِ کِتاب چھِ ونان، افلا ینظرون الی الابل کیف خلقت۔ تۄہہِ چھِ باٹنی پرٕنۍ۔ والی الجبال کیف نصبت، والی الارض کیف سطحت۔ تۄہہِ چھِ ہسٹری پرٕنۍ، تۄہہِ چھِ ایسٹرانمی پرٕنۍ، تۄہہِ چھِ فزکس پرٕنۍ، تۄہہِ چھِ زولجی پرٕنۍ، تۄہہِ چھِ باقی لینگویج حٲصِل کرنہِ۔ کیازِ؟ ییٚلہِ خطوط ٲسۍ واتان محمد رسول اللہ صلی اللہ علیہ وسلم ہس، ییٚلہِ تِمن کمپلکیسی ٲس پیش یِوان، اسہِ ہسا چھُ عبرانی زبٲنۍ منٛز خط واتان، اور میں اس خط کو سمجھنے سے قاصر ہوں، مجھے سمجھ ہی نہیں آ رہا ہے کہ ان لوگوں نے کیا لکھا ہے۔ اس کے لیے ایک اپنے خاص چاہنے والے کو اور اپنے خاص ساتھی کو یہ لینگویج سیکھنے کے لیے مکلف ٹھہرایا گیا، ذمہ داری عائد کی گئی، اور اس نے اس ذمہ داری کو اس حد تک نبھایا کہ صرف اونلی ان 17 ڈیز، صرف 17 دۄہن، ییٚمِس ناو چھُ زید بن ثابت، سب پڑھیے رضی اللہ تعالیٰ، صرف 17 دۄہن ہیٚچھ زید بن ثابتن عبرانی زبان۔ اور پتہٕ ٲس نہٕ یِمن مشکل پیش کینٛہہ، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ہس ٲسۍ یہوٗدۍ خط سوزان، امہِ پتہٕ ٲسۍ ایزیلی ہٮ۪کان یِہنٛز یہِ عبارت پٔرِتھ زید بن ثابت سٕنٛدِ ذٔریعہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُ وننہٕ یِوان کہِ تۄہہِ ہسا پزِ، ییٚتہِ تُہۍ قرآن چھِو پران، الحمدللہ، تتہِ چھُ تُہۍ قرآن یژھان وٕچھُن، تُہۍ گٔژھِو آسٕنۍ ان چیلنجبل ان ایوری ریسپیکٹ۔ تۄہہِ گژھِ نہٕ آسُن تِم چیلنج فیس کرنُک مادٕ بیدار۔ تُہۍ گٔژھِو تِم چیلنج ہٮ۪کٕنۍ باضٲبطہٕ طور فیس کٔرِتھ، یِم تُہۍ ماڈرن ایجہِ منٛز وٕنکیٚنس چھِو۔ امہِ خٲطرٕ اگر تۄہہِ پیٚیہِ مُختٔلِف سبجیکٹس حٲصِل کرٕنۍ، امہِ خٲطرٕ چھُ تۄہہِ پنُن یُس زن پروڈکٹ چھُ تۄہہِ، پنُن فیوٗچر یُس زن چھُ تۄہہِ، سُہ چھُ تۄہہِ امہِ خٲطرٕ پریپیئر تھاوُن، سُہ چھُ تۄہہِ امہِ خٲطرٕ تیار تھاوُن۔ امہِ خٲطرٕ چھُ تۄہہِ سٹرگل کرٕنۍ، امہِ خٲطرٕ چھُ تۄہہِ کوٗشش کرٕنۍ۔ کیازِ قرآنِ مجیدن چھُ ووٚنمُت، دۄن کریکٹرن ہٕنٛدِ خٲطرٕ چھِ بلندی ہُنٛد وعدٕ۔ اللہ تعالیٰ تھٲیِن یتھ سٲرسٕے قومس بلندی پٮ۪ٹھ فٲیض، عظمتس پٮ۪ٹھ فٲیض، دب لگنہٕ نِش دِیِن نجات، بے عزتی نِش دِیِن نجات، وقارس تہٕ مقامس کٔرِن تُہنٛدِس تہٕ سٲرسٕے عالمِ اسلام کِس رٲچھ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز سیرت مبارک تہِ چھِ اسہِ انچی درس دِوان، سبق دِوان۔ ییٚلہِ خانہ کعبُک دروازٕ بند گوٚو، انسٹیٹیوٹ کوٚر قٲیِم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ تربیتُک پروگرام آو کرنہٕ، ییٚتہِ سکالر تیار آیہِ کرنہٕ، ییٚتہِ پنٕنۍ کمپینین تیار آیہِ کرنہٕ، ییٚتہِ پنٕنۍ ساتھی تیار آیہِ کرنہٕ، یِمو پتہٕ a big revolution in a short period اوٚن۔ اکھ بوٚڑ انقلاب یِمو کائناتس اندر اوٚن، ییٚمہِ ساتہٕ تِمن تربیت کٔر تتھ انسٹیٹیوشنس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجدِ ہُنٛد دروازٕ گوٚو بند، مگر دارِ ارقمس اندر کوٚر پننٮ۪ن ساتھین ہٕنٛدِ تعلیٖم و تربیتُک انتظام جناب نبی برحق صلی اللہ علیہ وسلم۔ یہِ چھِ سٲنۍ تاریخ روٗزمٕژ۔ اسہِ چھِنہٕ درسگاہ تہٕ انسٹیٹیوٹ ایسٹیبلش کرنس اندر بخلس کٲم ہیٚژمٕژ۔ ییٚمۍ اُمتن چھُ مسجد سۭتۍ سۭتۍ ابتدا پٮ۪ٹھٕے انسٹیٹیوٹ قٲیِم کرنُک کریکٹر کوٚرمُت پیش۔ ییٚتہِ زن باضٲبطہٕ نونہالن آیہِ تربیت کرنہٕ، ییٚتہِ تِم جوان آیہِ تیار کرنہٕ، یِم پتہٕ تیٖتۍ با اخلاق بنے، مورلی ایکسپٹیبل بنے۔ کۭتیاہ روایتن اندر چھُ آمُت أکِس صحابیس متعلق، امام ابن حجر عسقلانی رحمۃ اللہ علیہ چھُ رقم طراز۔ تِم چھِ لیکھان تہذیب التہذیب کہِ حوالہٕ، یہِ چھُ تیُتھ ساتھی بنیومُت پتہٕ، یہِ چھُ کران پانے بیان، یُس زندگی اندر 32 ؤرین روٗد بیمار۔ کٔژن ؤرین؟ 32 ؤرین بیمار روٗد۔ عام بٮ۪مٲرۍ نہٕ کینٛہہ، تِژھ بٮ۪مٲرۍ کہِ چارپاے آو سوراخ کرنہٕ، زوٚد کرنہٕ۔ وہیں سے بول براز وہ اپنا پیش کرتا رہا۔ اٹھنے کی ہمت نہیں تھی، چلنے کی ہمت نہیں تھی۔ ایک دفعہ ایک ساتھی اس کی عیادت کے لیے آیا، خبر گیری کے لیے آیا۔ بہت رویا اپنے دوست کو دیکھ کر، بہت رویا، بلبلایا، گڑگڑایا۔ دوست نے جب اپنے دوست کو اس حالت میں پایا تو بہت گراں گزرا، بہت مشکل ہوا۔ امہِ پتہٕ چھُ سُہ سٮ۪ٹھاہ ودان۔ ودنہٕ پتہٕ چھُس ونان، یہ کیا آپ کی حالت بنی ہوئی ہے، یہ کیا میں دیکھ رہا ہوں؟ آپ نے اپنی زندگی میں صرف دکھ دیکھے، آپ نے کبھی سکھ نہیں دیکھا۔ میں آپ کو ہمیشہ اسی حالت میں دیکھتا رہا۔ اب آپ کی حالت اس وقت دیکھ کے مجھے اپنی آنکھوں سے آنسو ٹپکتے ہیں۔ بہٕ چھُس وٕنکیٚنَس سٮ۪ٹھاہ ودان چٲنۍ حالت وٕچھنہٕ پتہٕ۔ أمۍ ساتھیَن دوٚپُس، ژٕ چھُکھ میٲنۍ ظٲہری حالت وٕچھان، ظٲہری حالت وٕچھنہٕ پتہٕ چھُکھ ژٕ مغموم گژھان، مگر اگر ژٕ باطنی حالت میٲنۍ وٕچھکھ، ژٕ گژھکھ سٮ۪ٹھاہ خۄش۔ دوٚپنس، مطلب؟ دوٚپنس، کٕہٕنۍ تہِ سحر چھُنہٕ سُہ گُزران ییٚمہِ ساتہٕ نہٕ مےٚ فرشتہٕ چھِ سلامی یِوان۔ ملائکۃ المقربین چھِ سلامی یِوان۔ ناو اوس أمِس عمران بن حصین، سٲری پٔرِو رضی اللہ تعالیٰ۔ 32 ؤرین بیمار روزنہٕ پتہٕ چارپاے آو زوٚد کرنہٕ، اپٲری اوس کران یہِ بول براز، لۄکُٹ پِشاب تہٕ بوٚڑ پِشاب، مگر اتھ حالتس اندر تہِ چھُنہٕ أمہِ پانے کران بیان۔ اتھ حالتس اندر تہِ چھُنہٕ مےٚ زانٛہہ تہجدٕچ نمازٕے فوت کٔرمٕژ۔ اتھ حالتس اندر تہِ چھنہٕ مےٚ تہجدٕچ نماز فوت کٔرمٕژ کینٛہہ۔ پانے چھُ کران بیان، ییٚتہِ پٮ۪ٹھ مےٚ بیعت چھِ کٔرمٕژ دٔچھنہِ اتھٕ با محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ پٮ۪ٹھ چھُنہٕ مےٚ شعوری طور زانٛہہ نیومُت پنُن اتھٕ پوشیدٕ مقامس تام۔ اتہِ پٮ۪ٹھ چھُنہٕ مےٚ بیعت کرنہٕ پتہٕ زانٛہہ نیومُت شعوری طور پنُن اتھٕ کوٚت تام؟ پوشیدٕ مقامس تام۔ یہِ کتہِ گوٚو تیار؟ یہِ گوٚو انسٹیٹیوشنس منٛز تیار، یہِ گوٚو ادارس منٛز تیار، ییٚمیُک پرنسپل اوس پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب چھُ ونان، دۄن کریکٹرن چھُ وعدٕ، یِمن کرِ سربلند، سربراہ پروردگار۔ گۄڈنیُک کریکٹر چھُ ونان سورہ مجادلہ کہِ حوالہٕ، یرفع اللہ الذین آمنوا منکم۔ اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت تتھ قومس بلندی ہُنٛد، ییٚمۍ قومن ایمان سۭتۍ آسہِ رشتہٕ تھوٚومُت مضبوٗط تہٕ مستحکم۔ آز ہٮ۪مو أسۍ پانے پننِس پانس سام، بلیم تہٕ کلیم کرنہٕ بغٲر کٲنٛسہِ، کرٹسزم کرنہٕ بغٲر کٲنٛسہِ، تحقیٖر تہٕ تذلیل کرنہٕ بغٲر کٲنٛسہِ۔ آز ہٮ۪مو أسۍ پننِس پانس پانے سام۔ اما أسۍ کتھٮ۪ن چھِ کھڑا؟ مےٚ اوس وننہٕ آمُت اتھ معاملس اندر، اگر ژےٚ بلندی چھے ضروٗرت، تیٚلہِ چھُے ژےٚ ایمانس سۭتۍ پنُن رشتہٕ تھاوُن مضبوٗط تہٕ مستحکم۔ چھا؟ نمبر 1۔ اتھ سۭتۍ سۭتۍ والذین اوتوا العلم درجات۔ دوٚیِم کریکٹر چھُ رب فرماوان، بہٕ چھُس سربلندی کران تتھ قومس ییٚمۍ علمس سۭتۍ آسہِ پنُن رشتہٕ تھوٚومُت مضبوٗط تہٕ مستحکم۔ علمی طور کتھٮ۪نس چھِ أسۍ؟ یہِ علم کتھٮ۪نس گژھِ اَسہِ حٲصِل؟ یہِ علم چھُ گژھان حٲصِل ییٚلہِ أسۍ ادارٕ قٲیِم کرنس منٛز گژھو کامیاب و کامران۔ کیازِ وٕنکیٚنُک دور چھُنہٕ عام دور کینٛہہ۔ یتھ دورس اندر چھُ intellectual war. Napoleon says, if you control brain of the Muslim, then no need to war with weapon. نیپولینن چھُ ووٚنمُت یِمن، تۄہہِ چھُنہٕ تلوار وغیرہ چلاونٕچ ضروٗرت۔ یوں بچوں کے قتل سے وہ بدنام نہ ہوتا، کاش کہ فرعون کو کالج کی نہ سوجھی۔ فرعونس اوس نہٕ پنُن پان in the history of humanity بدنام کرُن۔ کیازِ سُہ کیٛاہ اوس کران؟ یذبحون ابناءکم ویستحیون نساءکم وفی ذلکم بلاء من ربکم عظیم۔ سُہ اوس تتہِ کٮ۪ن بنی اسرائیل ہٕنٛدٮ۪ن نیٚچوٮ۪ن ماران، کورٮ۪ن اوس زِندٕ تھاوان۔ أمِس چھُ ونان، مولانا حالی چھُ ہٮ۪س دِوان، حالی چھُ ونان مسجدس اندر، دپان چھُ، ہے، ییٚمِس اوس نہٕ بدنام گژھُن، أمِس اوس اکھ ادارٕ اکھ قٲیِم کرُن، اتہِ ٲسۍ سلو پایدننگ کرٕنۍ۔ یِم أسۍ وٕنکیٚنس کلیم تہٕ بلیم چھِ غٲرن کران، یِم لُکھ ہسا چھِ سٲنِس مستقبلس ضایع کران۔ مگر تِم اگر گٔے پنٕنۍ انسٹیٹیوٹ قٲیِم کرنس اندر کامیاب، ییٚتہِ چھِ الحمدللہ majority of the people are Muslims، یِم الحمدللہ وٕنکیٚنس سٹینڈ وِد اون چھِ، اکنامکلی ساؤنڈ چھِ۔ شُپینس چھِ اللہ تعالیٰ ہن پنٕنۍ یٲری کٔرمٕژ، مزید کٔرنیو برکت پروردگار، مزید کٔرنیو برکت پروردگار، مزید کٔرنیو خیر عطا پروردگار۔ یِمن أسۍ بلیم چھِ کران، کلیم چھِ کران، کرٹیسزم کرُن چھُ سہل۔ یتھ قومس چھُ صرف تنقید تگان کرُن، یتھ قومس چھُ أکِس اکھ صرف کرٹیسزم تگان کرُن۔ مگر ییٚلہِ پننِس پانس کُن چھِ نظر تراوان، میون کیٛاہ کنٹریبیوشن چھُ ٹُوٲرڈ سوسایٹی؟ أسۍ کرو مشینری سکوٗلن کرو أسۍ بلیم، تِمو کوٚر سون مستقبل خراب۔ کیازِ؟ تتہِ ہسا چھُ بعض اوقاتن اندر فارم آسان، فارمس منٛز ییٚلہِ ریلیجن چھُ لیکھِتھ آسان، اتہِ چھُ آسان لیکھِتھ جیوزم، اتہِ چھُ آسان لیکھِتھ سکھزم، اتہِ چھُ آسان لیکھِتھ ہندوازم۔ یہِ تہِ چھِ اکھ انفارمیشن، اتہِ چھُنہٕ لیکھتٕے کُنہِ جایہِ اسلام۔ پتہٕ ییٚلہِ مسلم بچہِ چھِ تتہِ ایڈمٹ یِوان کرنہٕ، مول چھُ گژھان پریشان، بہٕ دِمہٕ ہا ٹِک ایز ریلیجن اسلامس، اتہِ چھُنہٕ اسلام۔ پتہٕ چھِ تِم مینجمنٹس سۭتۍ رٲبطہٕ کران، تِم چھِ دپان، اتہِ کیازِ چھُنہٕ اسلام لیکھِتھ؟ تِم چھِ دپان، یہِ چھِ اسہِ گٔمٕژ ایرر، وۄنۍ لیکھِو تُہۍ اتھ سۭتۍ یتھ اسلام۔ یہِ چھَنہٕ ایرر آسان، یہِ چھِ آسان سلو پایدننگ، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ۔ اتھ برعکس اگر اسہِ پنُن لۄکٹُے ادارٕ آسہِ، پتہٕ تتھ ادارس اگر أسۍ پننہِ بساط مطابق بناو ہیلپنگ ہینڈ پیش کرن وٲلۍ، أسۍ چھِنہٕ أکِس اکھ متعلق مخالفت کرنسٕے مۄکلان۔ أسۍ چھِنہٕ أکِس اکھ متعلق، اللہ بچٲیِن، حسد تہٕ بغض منٛزٕے نٮ۪بر نیران۔ کوٚتتھ تام؟ بہت گئی تھوڑی رہی۔ بہٕ تہِ ییٚلہِ یتھ ادارس منٛز چھُس آمُت، اس وقت میرے بال پورے سیاہ تھے، کالے تھے۔ آج میں بھی بڑھاپے کی طرف جا رہا ہوں۔ میں فزیکلی اپنے آپ کو بوڑھا محسوس کرتا ہوں، کیونکہ دن بہت اچھے دیکھے الحمدللہ، راتیں بھی اچھی دیکھی۔ میں اپنے آپ کو اس وقت بوڑھا تصور کرتا ہوں۔ ییٚلہِ بہٕ یتھ ادارس اندر چھُس آمُت، اللہ تعالیٰ سُنٛد قسم چھُم، اس وقت یہ ادارہ بہت بہت زیادہ مجھے اپنی طرف کھینچتا رہا، کھینچتا رہا، کھینچتا رہا۔ بہٕ اوسُس منٛزٕ منٛزٕ پرٛژھان پتہٕ ریاض صٲبس، ادارٕ چھا چلان وغیرہ وغیرہ وغیرہ۔ مگر میانیو عزیزو، میانیو شفیقو، قرآن یۄس روٗلنگ چھِ دِژمٕژ، تتہِ چھُنہٕ آمُت وننہٕ کینٛہہ تُہۍ وٕچھزیو چلاون وول کُس چھُ۔ تتہِ چھُنہٕ آمُت وٕچھنہٕ کینٛہہ کہِ تُہۍ وٕچھزیو اتھ کُس چھُ مینجمنٹ۔ تتہِ چھُنہٕ آمُت وٕچھنہٕ کہِ تُہۍ وٕچھزیو اتھ کُس چھُ قٲیِم کرن وول۔ تتہِ چھُ آمُت وننہٕ، تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ تُہۍ سٲزیو نیکی ہٕنٛزن کامٮ۪ن۔ اگر ییٚتہِ پٮ۪ٹھ الحمدللہ ڈاکٹرس تیار گٔے، اگر ییٚتہِ پٮ۪ٹھ انجینئر تیار گٔے، اگر ییٚتہِ پٮ۪ٹھ PhD scholar تیار گٔے، اگر ییٚتہِ پٮ۪ٹھ چارٹرڈ اکاؤنٹنٹ تیار گٔے، اگر ییٚتہِ پٮ۪ٹھ الحمدللہ زندگی ہٕنٛدٮ۪ن مختلف شعبہ جاتن اندر مختلف کارہائی نمایاں انجام دِنہٕ وٲلۍ تیار گٔے، یِہنٛز ایکسپٹنس وٕنکیٚنس تِمن تہِ چھِ، یِم نہٕ ڈائریکٹلی اور انڈائریکٹلی یتھ انسٹیٹیوٹس سۭتۍ چھِ کنیکٹڈ کینٛہہ، مگر وہ بھی کسی حد تک اس ادارے کے نام سے اس وقت اپنے آپ کو متعارف پیش کرتے ہیں، کیونکہ ہمارا ایک بچہ یہاں سے نکل کے اس فیلڈ میں چلا گیا جہاں بہت بڑے سکالر نے اس کو دیکھ کے اپنے آپ کو اس ادارے کے تئیں وفادار و وفاشعار پیش کیا۔ کیا اسہِ پٮ۪ٹھ چھُنا حق بنان؟ ہمے بغٲر حظ، اسہِ پٮ۪ٹھ چھُنا حق بنان؟ ییٚتہِ یہِ ٹرینڈ بدلیو، ایجوکیشن ٹرینڈ بدلے۔ اکھ زمانہٕ اوس ییٚلہِ بہٕ اوسُس پران، اسہِ ٲسۍ سِکِستھ پٮ۪ٹھ انگلش پرناوان۔ This is a boy, this is a girl. یہِ ٲسۍ پرناوان سِکِستھ پٮ۪ٹھ۔ ٹرینڈ بدلیو، تیٚلہِ ٲسۍ مشق نِوان۔ ٹرینڈ بدلیو، تیٚلہِ ٲس زٕ سبجیکٹ یا ترٛےٚ سبجیکٹ آسان۔ تیٚلہِ اوس نہٕ بیسیکلی یِتھ پٲٹھۍ یِوان بچہِ نرسری پٮ۪ٹھ، پری نرسری پٮ۪ٹھ تیار کرنہٕ کینٛہہ۔ تیٚلہِ اوس نہٕ اَسہِ کرٛنٛچ نظرِ یِوان کینٛہہ۔ تیٚلہِ اوس 6 پلس یِوان ایڈمٹ کرنہٕ بچہِ کتہِ؟ سکوٗلس اندر۔ اگر یہِ واریاہس وقتس سکوٗل تہِ یی ہا نہٕ، مٲلِس تہِ ٲس نہٕ فِکر آسان کینٛہہ، ماجہِ تہِ ٲس نہٕ فِکر آسان کینٛہہ۔ مگر از چھُ کمپیٹیٹو دور، از چھُ مقابل آرٲیی ہُنٛد دور، از چھُ وُنہِ آسان یہِ دۄدٕے چٮ۪وان، أمِس چھِ تعلیٖمی ذہن تیار کرنہٕ یِوان، یہِ چھُ ایجوکیشنلی یِوان ذہنی طور تیار کرنہٕ، یہِ چھُ سوسایٹی اندر یِوان باقٕے بچن سۭتۍ کمپیرزن کرنہٕ۔ أمۍ سُنٛد ایڈمِشن چھُنہٕ وِدآوُٹ ٹیلنٹ ٹیسٹ یِوان کرنہٕ۔ أمِس چھُ گۄڈٕنیتھ، أمِس چھا گرِ یہِ تعلیٖمی ماحول دِنہٕ آمُت؟ یہِ ہیٚکیٛاہ یتھ سکوٗلس اندر ایز سٹوڈنٹ ایڈمٹ گٔژھِتھ؟ أمۍ سُنٛد ٹیلنٹ ٹیسٹ چھُ یِوان گۄڈے، وُنہِ چھُنہٕ أمۍ سکوٗلُک دروازٕ آسان وُچھمُت کینٛہہ، مگر گۄڈے چھُ أمِس ٹیلنٹ ٹیسٹ کرنہٕ یِوان۔ میانیو عزیزو تہٕ میانیو شفیقو، تِم ادارٕ چھِ امہِ خٲطرٕ کہِ تِم کِتھ پٲٹھۍ کرن اکنامکلی پنُن پان ڈیولپ۔ مگر یِم ادارٕ چھِ نو پرافٹ نو لاسس پٮ۪ٹھ آسان، یتھ ادارس چھِ آسان تِم چلاون وٲلۍ یِم گُمرام چھِ آسان، یِہنٛدِ تعاونہٕ سۭتۍ بلڈنگ چھِ بنان، یِہنٛدِ تعاونہٕ سۭتۍ زٔمیٖن مرلہٕ چھُ میلان، یِہنٛدِ تعاونہٕ سۭتۍ یِتھِس ہِوِس ادارس چھُ بعضے غریٖب بچہِ مُفت تہِ پران۔ یِم ادارٕ چھِنہٕ آسان پنُن پان اکنامکلی ساؤنڈ بناونہٕ خٲطرٕ آمٕتۍ اسٹیبلش کرنہٕ۔ ییٚتہِ چھُنہٕ آسان مقصد منیجمنٹس کہِ اسہِ گژھِ منتھلی 30,000 رۄپیہِ ترٕنۍ، 40,000 رۄپیہِ ترٕنۍ، یوٚتام بہٕ چھُس زانان، کیازِ بہٕ تہِ چھُس روٗدمُت بچپن پٮ۪ٹھٕے تعلیٖم سۭتۍ وابستہٕ۔ مےٚ چھِ ایز پرنسپل تہِ کٲم کٔرمٕژ، ایز ٹیچر تہِ کٲم کٔرمٕژ۔ پتہٕ ییٚلہِ آرگنایزیشن لیولہِ پٮ۪ٹھ آوٕرۍ گٔے تہٕ پتہٕ پیوٚو مےٚ خیر باد کرُن، پتہٕ گوس نہٕ بہٕ ایز ٹیچر سکوٗلن اندر کینٛہہ، مگر مےٚ چھِ کٔرمٕژ گریجویشن برونٛہہ چھِ مےٚ کوٚرمُت گۄڈٕنیتھ پنُن پان ایز ٹیچرٕے پیش۔ پتہٕ چھُس بہٕ گریجویشنہِ پتہٕ، پتہٕ چھُ امہِ پتہٕ مختلف کورس کرنہٕ پتہٕ ایز پرنسپل بہٕ اپوینٹ گوٚمُت وغیرہ وغیرہ۔ یوٚتام مےٚ یِمن ادارن ہُنٛد علم چھُ، یوٚتام بہٕ چھُس زانان یِمن ادارن متعلق، اسہِ پٮ۪ٹھ چھُ حق بنان۔ گۄڈٕنیتھٕے چھُس بہٕ تِمن اساتذہ کرامن تہٕ منیجمنٹس تہٕ تِمن ڈونرن تہٕ تِمن تمام یِم وٕنکیٚنس مرحوٗمیٖنن اندر چھِ، یِمو یُتھ ہیوٗ عظیٖم تعمیٖر ییٚتھٮ۪نس پیش کٔرِتھ سٲنۍ دِل باغ باغ کٔر، تِہنٛز قبر تہِ کٔرِن باغ باغ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ وٕنکیٚنس چھِ یتھ ادارس سُہ اکھ نشیب و فرازُک دور پیومُت وٕچھُن۔ ییٚمہِ ساتہٕ بہٕ آیاس، تَمہِ ساتہٕ اوس واریاہ رول، الحمدللہ۔ وٕنکیٚنس چھُنہٕ تَمہِ انداز رول کینٛہہ۔ اَسہِ پٮ۪ٹھ چھُ حق بنان۔ تعاونوا علی البر والتقوی ہس تحت۔ تُہۍ چھِو آمٕتۍ سلیکٹڈ ون یوٚتھنس اننہٕ۔ اَسہِ پٮ۪ٹھ چھُ حق بنان۔ اکھ یوٚتامَتھ أسۍ پہنچ چھِ، کم از کم اگر صرف أسۍ اکھ اکھ بچہِ ذمہٕ دٲری ہٮ۪مو، ییٚمہِ ؤری گژھِ میانہِ ذٔریعہٕ انشاءاللہ اکھ اکھ بچہِ یتھ ادارس اندر ایڈمٹ انشاءاللہ۔ بہٕ چلاو پنُن اپروچ، اکھ اکھ بچہِ انن بہٕ پننہِ اپروچ سۭتۍ، یُس زن یتھ سکوٗلس اندر انشاءاللہ ایڈمشن نی انشاءاللہ العزیز۔ بیٚیہِ خفیہ طور یہِ کینٛژھا أکِس محترمس پنٕنۍ حالت آسہِ اجازت دِوان، پنٕنۍ مٲلی حالت آسہِ اجازت بخشان، اگر سُہ گُمنٲمی ہٕنٛدِس صوٗرتس اندر، ضروٗری چھُنہٕ کینٛہہ سُہ گژھِ کھڑا تہٕ سُہ ونہِ میون تھٲیِو یوٗتاہ۔ اگر سُہ فارمیٹ تہِ حٲصِل کرِ، وٕنکیٚنس چھِ واریاہ سہوٗلیت بہم، وٕنکیٚنس چھنہٕ امہِ خٲطرٕ کُنہِ قٕسمٕچ پریشٲنی ہٕنٛز ضروٗرت کینٛہہ۔ سُہ ہیٚکہِ اتھ سلسلس اندر فارم تہِ حٲصِل کٔرِتھ، سُہ ہیٚکہِ منتھلی ڈونر بٔنِتھ، سُہ ہیٚکہِ ایئرلی ڈونر بٔنِتھ۔ کیازِ محمد رسول اللہ صلی اللہ علیہ وسلمو فرمو، مرنہٕ پتہٕ یِم ترٛےٚ چیٖز چھِ أکِس انسان سٕنٛدِ خٲطرٕ صدقے جاریہ روزان۔ تِمن اندر چھُ علم، اولادس سۭتۍ سۭتۍ چھُ تِمن اندر علم۔ اگر میانہِ رۄپیہِ 100 سۭتۍ کانٛہہ بچہِ صُبحن الحمدللہ علمی طور بالغ گژھِ، قلیل مدتس اندر کانٛہہ خطیب تیار کرٕنۍ، حفاظ تیار کرٕنۍ ییٚمہِ ادارٕ کہِ حوالہٕ، یہِ چھُنہ ییٚمیُک کنٹریبیوشن؟ ییٚمہِ ادارٕ کہِ حوالہٕ تِم بچہِ تیار کرٕنۍ، یِم وٕنکیٚنس ایز ڈاکٹر چھِ کٲم کران، ممکن چھُ أکِس پتھر پیٚمتِس آسن تِم تمہِ انداز مدد کران، ییٚمہِ انداز نہٕ تۄہہِ تہٕ مےٚ ایکسپیکٹے آسہِ۔ کیٛاہ اسہِ پٮ۪ٹھ چھُنہ یہِ حق بنان کہِ ییٚلہِ أسۍ وٕچھو کہِ یہِ چھُنہ تِہنٛدِ خٲطرٕ صدقہ جاریہ، یِمو یتھ سکوٗلس کٕنہٕ کٔنۍ چھِ دِژمٕژ، وٕنکیٚنس چھِنہٕ اسہِ نِش موٗجوٗد کینٛہہ، مگر تٔمِس ڈاکٹر سٕنٛز یہِ خیر خواہی چھےٚ نہ تٔمۍ سٕنٛدِ خٲطرٕ توشے آخرت تہٕ صدقہ جاریہ، کیازِ تٔمۍ سٕنٛدِ امہِ کوٗششہِ سۭتۍ چھُ سُہ اکھ ڈاکٹر گوٚمُت تیار، ییٚمۍ ڈاکٹرن واریاہن غریٖبن آسہِ پنٕنۍ معاونت کٔرمٕژ پیش۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، صدر محترم تہِ چھُ تشریف فرما سپدن وول، الحمدللہ رب العالمین۔ باقی ضلعی ذمہ داران تہِ چھِ تشریف فرما سپدن وٲلۍ۔ بہٕ تھاو تۄہہِ نِش یِہے وۄمید، جاتے جاتے آپ سے میری ادباً یہی گزارش رہے گی کہ آپ لوگوں سے بہت زیادہ امیدیں وابستہ ہے، اسی لیے آپ لوگوں کو خصوصی طور پر یہاں آج کے دن بلایا گیا ہے۔ آپ لوگوں کے اندر اللہ تعالیٰ نے وہ صلاحیت ودیعت کر کے رکھی ہے، جس صلاحیت نے آپ کو اس قابل بنایا کہ آپ کو کوئی بلاتا ہے۔ بہت سارے لوگ یہاں پہ بستے ہیں، بہت سارے لوگوں کی پاپولیشن یہاں پہ پائی جاتی ہے، بہت سارے لوگ یہاں پہ اپنے آپ کو بطور مسلم اور بطور انسان پیش کرتے ہیں، لیکن ان سب میں صرف آپ لوگوں کو ہی کیوں یہاں پہ مدعو کیا گیا ہے؟ اس کے پیچھے ذمہ داران کی امیدیں وابستہ ہے، ہم سب کی امیدیں وابستہ ہے۔ مجھے امید قوی ہے آپ سب سے کہ آپ اپنے آپ کو اس ادارے کے تئیں انشاءاللہ اسی وقت وفادار و وفاشعار پیش کرنے میں کوئی دقیقہ فروگذاشت نہیں کرو گے، بلکہ انشاءاللہ العزیز اس ادارے کے حوالے سے آپ سے جو امیدیں ہمیں وابستہ ہے، ان امیدوں پہ اترنے میں آپ کسی بھی قسم کی کوئی کسر باقی نہیں رکھو گے، بلکہ اپنے آپ کو انشاءاللہ باغیرت اور جذبہ ایثار رکھنے والوں میں پیش کرنے میں آگے پیش کرو گے۔ اللہ تعالیٰ روزِ تُہُنٛد حامی، ناصر، مددگار، بیٚیہِ کَرِوٕ ہمو تہٕ غمو نِش آزاد، کیازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، اذا مات الانسان انقطع عنه عمله الا من ثلاثة۔ ییٚلہِ انسان مران چھُ، أمِس چھُ عملہِ ہُنٛد یہِ دفتر گژھان کلوز۔ امہِ پتہٕ چھِ ترٛیٚیہِ قٕسمٕچ عملہٕ روزان جٲری، یِمن منٛز اکھ عمل چھُ او علم ينتفع به، أمۍ آسہِ علمِ نافع پتھ کُن ترٛوومُت، ییٚمہِ علمہٕ سۭتۍ کمن آسہِ انسٲنیتس فٲیدٕ ووتمُت، مرد و زنن فٲیدٕ ووتمُت، پیٖر و جوانن فٲیدٕ ووتمُت، بچن فٲیدٕ ووتمُت، مستوراتن فٲیدٕ ووتمُت۔ لہذا تمام مسلمانن چھُ گُزٲرِش ادبن تہٕ احترامن، کیازِ یہِ چھُنہٕ کٲنٛسہِ خاص فردٕ سُنٛد ایسٹ کینٛہہ، سرمایہِ کینٛہہ، یہِ چھُ قومی سرمایہِ۔ یتھ چھِ جمعیت اہل الحدیث جموں کشمیرس سۭتۍ رجسٹریشن، الحمدللہ۔ یہِ چھُ جمعیت اہل حدیث جموں کشمیرُک اکھ ذیلی ادارٕ اکھ، ییٚمِچ منیجمنٹ جمعیت اہل حدیث جموں کشمیر چھِ الحمدللہ مختلف مواقعن پٮ۪ٹھ اکاؤنٹیبلٹی منٛز انان، احتسابس منٛز انان۔ اسہِ چھِ پوٗرٕ وۄمید کہِ تۄہہِ چھِ ہمیشہِ یِمن ادارن تۄہہِ پنُن پان کوٚرمُت اوبیڈنٹ پیش، وفادار پیش۔ از تہِ کٔرِو تُہۍ انشاءاللہ یتھ ادارس تۄہہِ پنُن پان وفادار و وفاشعار پیش۔ تہٕ وعدٕ چھُ کوٚرمُت ربِ کائناتن، ان تنصروا اللہ ینصرکم ویثبت اقدامکم۔ ییٚلہِ تُہۍ اللہ تعالیٰ سٕنٛدِس دیٖنس بٔنِو سادن وٲلۍ، تۄہہِ بنہِ مدد کرن وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ساروی کھۄتہٕ بوٚڑ یُس زن اتھ وعدٕ چھُ، سُہ چھُ ویثبت اقدامکم۔ بیٚیہِ کرِ اللہ تعالیٰ تۄہہِ ثبات قدمی عطا۔ تہٕ بیٚیہِ چھُ اللہ تعالیٰ ہن وعدٕ کوٚرمُت، فرمووُن کہِ پننِس مالس کٔرِو تُہۍ حفاظت کمہِ سۭتۍ؟ فرمووُکھ، احصنوا اموالکم باداء الزکوٰۃ، پننِس مالس کٔرِو تُہۍ حفاظت ییٚلہِ تُہۍ زکوٰۃ کٔرِو ادا۔ تہٕ سۭتۍ فرمووُکھ، وداووا مرضاکم بالصدقہ، یۄس پریشٲنی از بٮ۪مار دٲری ہٕنٛز چھِ، تِمن بٮ۪مار دٲرین اگر تُہۍ علاج چھِو یژھان ژھانڈُن، تیٚلہِ کٔرِو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاون وٲلۍ پنٕنۍ پان پیش۔ اللہ تعالیٰ کَرِوٕ تۄہہِ اتھ سلسلس اندر انشاءاللہ بٮ۪مار داریو نِش تہِ کَرِوٕ آزاد پروردگار، تُہنٛدٮ۪ن بٮ۪مارن تہِ کرِ شفایہِ کاملہ، شفایہِ عاجلہ۔ اللہ تعالیٰ کَرِوٕ ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ یِمو بچو ییٚتہِ پوٚرمُت چھُ تہٕ وٕنکیٚنس چھِ مختلف شعبن اندر کارنامہٕ انجام دِوان تہٕ وٕنکیٚنس چھِ مختلف شعبن اندر بطور آفیسر پنُن پان پیش کران، ان پہ بھی حق بنتا ہے، ان کے والدین پر بھی یہ حق بنتا ہے، ہم سب پہ یہ حق بنتا ہے کہ اس ادارے کو چار چاند لگانے میں ہم اپنا رول نبھائیں، کیونکہ یہ ہمارا ادارہ ہے، ہم سب کا ادارہ ہے، یہ کسی خاص فرد کا ادارہ نہیں ہے۔ البتہ اس ادارے کو ٹو مینٹین ڈسپلن، اس کے لیے ایک مینجمنٹ ہوتی ہے، جس میں چیئرمین ہوتا ہے، جس میں اس کے ممبران ہوتے ہیں، جہاں پہ ایک پرنسپل ہوتا ہے اور ان کے جو باقی یہاں پہ ٹیچرز ہوتے ہیں، جو سٹاف ہوتا ہے، اس ادارے کو چلانے میں ان کا کلیدی کردار رہتا ہے۔ أسۍ چھِ تِہنٛدۍ تہِ سٮ۪ٹھاہ زیادٕ مشکوٗر ممنوٗن، یِم زن لو ویجز پٮ۪ٹھ چھِ پنُن پان کران امہِ انداز محنت شاقہ اندر پیش۔ اساتذہ کرام چھِ مبارک بٲدی ہٕنٛدۍ حقدار، منیجمنٹ چھِ مبارک بٲدی ہٕنٛدۍ حقدار، یِمو بچو ییٚتھنس مختلف پروگرام کٔرۍ پیش، یِم چھِ مبارک بٲدی ہٕنٛدۍ حقدار، مٲلۍ چھِ مبارک بٲدی ہٕنٛدۍ حقدار، تِم سٲری چھِ مبارک بٲدی ہٕنٛدۍ حقدار، یِمو یہِ سکوٗل قٲیِم کرنس اندر پنُن کردار چھُ پیش کوٚرمُت۔ اللہ تعالیٰ کٔرِن تِمن ہٕنٛز سعی کوٗشش کٔرِن اللہ تعالیٰ پننہِ دربارٕ قبوٗل۔ بہٕ تھاوٕ وۄمید کہِ سٲری نِن یہِ فارم تہٕ سٲری کرن پنُن پان ایز ڈونر پیش۔ اللہ تعالیٰ کٔرِو پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.